آداب۔ پٔتمِس ویڈیوَس منٛز ونیو اَسہِ تۄہہِ زِ ECR کیٛاہ گوٚو، اَمیُک فٲیدٕ کیٛاہ چھُ۔ أزکِس ویڈیوَس منٛز وَنو أسۍ تۄہہِ زِ ECR برنُک سٹیپ باے سٹیپ طریٖقہٕ کیٛاہ چھُ۔ ساروی برٛونٛہہ گٔژھِو EPFOٕچ ویب سایٹہِ پٮ۪ٹھ تہٕ سروِس منٛز ٹیبس کٔرِو فار ایمپلائز پٮ۪ٹھ کلک۔ ییٚتہِ ECR آن لاین تہٕ چالان سبمِشن تہٕ اَمہِ سۭتۍ سۭتۍ OTCPس پٮ۪ٹھ کٔرِو کلک۔ اَمہِ پتہٕ کٔرِو پننٮ۪ن کریڈنشلن ہُنٛد استعمال تہٕ پیمنٹ ٹیبس پٮ۪ٹھ گٔژھِتھ کٔرِو ECR upload تہٕ کٔرِو کلک۔ ECR اپلوڈس پٮ۪ٹھ کلک کٔرِتھ ہیٚکِو تُہۍ موٗجوٗد ECR تہٕ ایریئر ECR دۄنوَے اپلوڈ کٔرِتھ۔ یہِ سورُے چھُ پانٛژن چکرن منٛز گژھان، یتھ منٛز گۄڈٕنیُک اپلوڈ ڈیٹا، دوٚیِم ویریفاے ECR statement, ترٛیٚیِم پریپیئر چالان، ژوٗرِم فاینلایز چالان تہٕ پوٗنٛژِم پے چالان شٲمِل چھُ۔ ؤلِو سمجھو اَکہِ اَکہِ۔ گۄڈٕنیُک پڑاو چھُ اپلوڈ ڈیٹا۔ ECR یا ایریئر فائلہِ ہٕنٛز اپلوڈنگ وقتہٕ چھُ یِمن اطلاعن ہٕنٛز ضروٗرت۔ پونٛسہٕ رٮ۪تھ، مطلب تَمہِ رٮ۪تُک یا ؤریُک مُدا حٲصِل کرنٕچ فائل چھِ اپلوڈ کرٕنۍ۔ ڈیٹ آف ڈسبرسمنٹ، یعنی پونٛسہٕ بٲگراونُک تٲریٖخ۔ تَمہِ پتہٕ چھُ سۄ فائل سلیکٹ کرٕنۍ یۄس اپلوڈ آسہِ کرٕنۍ۔ اَمہِ پتہٕ ییٚمہِ قٕسمٕچ فائل آسہِ، سۄ چھِ برٛونٛہہ اَنٕنۍ۔ یِتھ پٲٹھۍ زَن ماسٕک فائل چھُ تہٕ بیٚیہِ ECR۔ اَتھ سۭتۍ باقٕے چُکاونہٕ خٲطرٕ کٔرِو سلیکٹ ایریئرس۔ یوٚتام زَن حصہٕ دِنُک یا قسطہٕ برنُک سوال چھُ، یہِ آسہِ 12%، تہٕ اگر یہِ 10% چھُ کرُن، تیٚلہِ چھُ باقٕے زانکٲری تہِ دِنۍ۔ تِم کٲم دِنہٕ وٲلۍ یِم بے شُمار چیٖزن سۭتۍ چھِ بھرپٲیی کران، تِمن اگر ECRٕچ پہچان چھُ، تیٚلہِ ہٮ۪کن تِم ریمارکس جوٗڑِتھ۔ دوٚیِم پڑاو چھُ ویریفاے ECR statement. اَکہِ لَٹہِ ییٚلہِ ڈیٹا اپلوڈ چھُ گژھان، تَمہِ پتہٕ چھُ سافٹ ویئر تہِ مانان۔ ہرگاہ ویریفکیشن فیل چھِ گژھان، تیٚلہِ چھِ ایرر فائل بنان۔ یہِ فائل ہیٚکہِ کٲم دِنہٕ وول ڈاؤن لوڈ کٔرِتھ تہٕ ایررُک کھُر کٲسِتھ چھُ بیٚیہِ اَکہِ لَٹہِ اپلوڈ ہٮ۪کان کٔرِتھ۔ یوٚدوَے ویریفکیشن چھِ کامیاب گژھان، تیٚلہِ چھِ PDFس منٛز ایریئر ECR file تیار گژھان تہٕ کٲم دِنہٕ وول ہیٚکہِ اصل پٲٹھۍ یہِ ڈاؤن لوڈ کٔرِتھ۔ پتہٕ ہیٚکہِ ڈیٹا ویریفاے کٔرِتھ، ECR verify کٔرِتھ۔ یاد تھٲیِو، کٲم دِنہٕ وول ہیٚکہِ فائل نکٲرِتھ تہِ تہٕ پتہٕ صحیح فائل بیٚیہِ اپلوڈ کٔرِتھ۔ وۄنۍ گژھِ اپلوڈ گٔمٕژ ECR فائلہِ خٲطرٕ TRRN، یعنی temporary returning reference number generate. ترٛیٚیِم پڑاو چھُ پریپیئر چالان۔ ECR details verify گژھنہٕ پتہٕ کٔرِو پریپیئر چالانس پٮ۪ٹھ کلک۔ ECR چالان ڈیٹیلز ویریفاے گژھنہٕ پتہٕ کٔرِو پریپیئر چالانس پٮ۪ٹھ کلک۔ کلک کرنہٕ پتہٕ کھُلہِ اکھ سمری شیٹ، یتھ منٛز کینٛہہ بیٚیہِ جانکٲری آسہِ برٕنۍ، یتھ پٮ۪ٹھ total EDLI contribution, total EPF charges وغیرہ آسہِ۔ یِم جانکٲری برنہٕ پتہٕ کٔرِو جنریٹ چالانس پٮ۪ٹھ کلک۔ ژوٗرِم پڑاو چھُ فاینلایز چالان۔ چالان جنریٹ گژھنہٕ پتہٕ گژھِ سُہ ڈرافٹ چالانس منٛز منتقل، ییٚتہِ کٲم دِنہٕ وول وُنہِ تہِ ہیٚکہِ چالان ایڈٹ کٔرِتھ۔ یوٚدوَے ڈیٹا صحیح چھُ، تیٚلہِ ہیٚکہِ کٲم دِنہٕ وول چالانس ٲخری شکل دِتھ۔ اَکہِ لَٹہِ ٲخری شکل دِتھ گژھِ چالان آن لاین برٛونٛہہ کُن کاروٲیی خٲطرٕ۔ ییٚتہِ چھِ کٲم دِنہٕ وٲلِس پیج پٮ۪ٹھ کلک کرُن۔ پوٗنٛژِم تہٕ ٲخری پڑاو چھُ پے چالان بٹنس پٮ۪ٹھ کلک کرنہٕ پتہٕ چھُ کٲم دِنہٕ وٲلِس تَمہِ بینکُک سلیکشن کرُن، ییٚمہِ ذٔریعہٕ پونٛسہٕ واتناوُن آسہِ۔ دیناک 5 مئی 2015 سٕنٛزِ اَکہِ اطلاع مُطٲبِق چھُ آن لاین پیمنٹ کرٕنۍ ضروٗری۔ آف لاین پیمنٹ خٲطرٕ چھُ منسلک EPFO آفسس اجازت ہیوٚن پٮ۪وان۔ تہٕ یہِ ٲس زانکٲری ECR return file کرنٕچ۔ امید چھےٚ زِ تۄہہِ آسہِ یہِ ویڈیو پسند آمُت، آسہِ ECR برنٕچ یہِ عمل سمجھمٕژ۔ آداب، یہِ ٲس زانکٲری ECR return file کرنٕچ۔ وۄمید چھِ زِ تۄہہِ آسہِ یہِ ویڈیو پسند آمُت، ECR برنٕچ یہِ عمل آسہِ فِکرِ تٔرمٕژ۔ سائبر دھوکہٕ بٲزی نِش روٗزِو دوٗر۔ پنٕنۍ نجی کریڈنشلز تھٲیِو ذٲتی تہٕ پرائیویٹ تہٕ تھٲیِو کھٔٹِتھ۔ سارنٕے برٛونٛہہ کُن گژھِ یِہُنٛد اظہار کرُن۔ پننٮ۪ن چیٖزن، یِمن منٛز موبایل، لیپ ٹاپ، کمپیوٹر وغیرہ شٲمِل چھِ، گژھِ یِمن منٛز معیٲری سافٹ ویئر تہٕ معیٲری اینٹی وائرس اپلوڈ کرُن۔ پنُن سسٹم کٔرِو اصل پٲٹھۍ اپڈیٹ۔ امِچ حفاظت بنٲیِو یقینی۔ اکھ سٹرانگ پاس وٲرڈ، یعنی مضبوٗط پاس وٲرڈ کٔرِو استعمال۔ ساودھان روٗزِو، خبردار روٗزِو۔ اَتھ سۭتۍ سۭتۍ کٔرِو سون چینل سبسکرائب تہٕ واتنٲیِو یہِ انفارمیشن باقین تام۔ أتھۍ سۭتۍ بِہِو خۄدایَس حوالہٕ۔ جے ہِنٛد۔